چھِو نا ونان، ہے، واز خان چھِ واز پران، ہدایت کیازِ نہٕ گژھان؟ ہدایت کٔمِس گژھِ؟ فرموکھ، یوٚتام شرک روزِ قومس منٛز، نہ دِیَکھ ہدایت پروردگار، نہ دِیَکھ امن پروردگار۔ واز خانس ٲسۍزیو نہٕ بارِ کھسان، امامن ٲسۍزیو نہٕ بارِ کھسان، مبلغن تہٕ داعین ٲسۍزیو نہٕ بارِ کھسان۔ یوٚتتھ تام شرک روزِ، نہ چھُ اللہ تعالیٰ قومس امن دِنہٕ وول، نہ چھُس ہدایت دِنہٕ وول۔ شیخ عبدالقادر جیلانی، سٲری پٔرِو رحمت اللہ، پٔرِو أمۍ سٕنٛز وصیت۔ اولیاء کرامو منٛز بوٚڑ ناو۔ یہِ کیٛاہ ونان؟ یہِ فرماوان پننِس گوٚبرس، دپان چھُس، گوٚبُر میون، وق ووت، اللہ تعالیٰ ہس چھُ امانت حوالہٕ، مگر بہٕ چھُسے ونان، دُنیا منٛز نیران نیران اگر میون گوٚبُر چھُکھ تہٕ فرزند چھُکھ، تیٚلہِ کٔرۍ زِ یتھ اعتقادس پٮ۪ٹھ پنُن پان باعمل پیش۔ اعتقادس اندر کیٛاہ چھُس؟ گۄڈنیُک چیٖز چھُس ونان، فرماوان چھُس، "ولا تعتمد إلا إليه وكل الحوائج إلى الله۔" امہِ برونٛہہ چھُس ونان، سُہ تہِ ونہٕ بہٕ انشاءاللہ۔ ونان چھُ، "أوصيك بتقوى الله"، اے میانہِ گوٚبرا، بہٕ چھُسے ونان، پننِس پروردگارس کھوٗژزِ ہر زمان، ہر مکان، ہر وقت۔ ییٚتھس آسکھ تتھس تقویٰ کٔرزِ اختیار، زانٛہہ تہِ کٔرزِ نہٕ رب العالمین سٕنٛدِ تقویٰ نٮ۪بر پنٕنۍ لمحات پیش۔ اکھ کھوٗژزِ پننِس ربس، بیٚیہِ، "ولا تعتمد إلا إليه"، کٲنٛسہِ پٮ۪ٹھ کٔرزِ نہٕ بھروسہٕ تہٕ تکیہِ تہٕ اعتماد سوائے ذاتِ پاکِ حضرت اللہ۔ نمبر 1، "وكل الحوائج إلى الله"، پنٕنۍ تمام حاجات منگنہٕ خٲطرٕ ٲسۍ یِوان در دربارِ حضرت اللہ۔ یُتُے یوت نہٕ کینٛہہ، التوحيد، التوحيد، التوحيد إجماع الكل۔ گوٚبُر میون، توحید رٔٹزِ مضبوٗطی سان، توحید رٔٹزِ مضبوٗطی سان، توحید رٔٹزِ مضبوٗطی سان۔ أتھۍ پٮ۪ٹھ چھُ اجماع اُمتُک، یُس توحید پرست گُزریو، سُے چھُ کامیاب۔ توحید رٔٹزِ مضبوٗطی سان، یُتھ نہٕ توحیدس پٮ۪ٹھ کمپرومائز کٔرِتھ۔ اولیاء کرامن ہٕنٛدِ تعلیٖمُک نچوڑ چھُ، "أن اعبدوا الله واجتنبوا الطاغوت"۔ اللہ تعالیٰ سٕنٛزٕے یوت کٔرزیو عبادت، اور عبادتس اندر ٹھہرٲوزیو نہٕ پروردگارس بیٚیہِ کانٛہہ شریٖک، اور عبادتس منٛز چھُنہٕ شریٖک محمد رسول اللہ صلی اللہ علیہ وسلم۔ یاد تھٲوزیو کتھ، عبادتس منٛز چھُنہٕ شریٖک محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر کانٛہہ نماز پرِ، گوٚبرۍ تھٲوزیو یاد، اگر کانٛہہ نماز پرِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ، قبوٗل گژھِ سا؟ قبوٗل گژھِ سا؟ اگر کانٛہہ نذر و نیاز کرِ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ خٲطرٕ، قبوٗل گژھِ سا؟ ہے، لڑایہِ بغٲر حض، یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ رۄب ونان پانے۔ اگر کامیاب چھُ یتھ اُمتس گژھُن، حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس آو وننہٕ، ژٕ ون پننِس اُمتس، پننِس قومس، ونُکھ، "إني وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين۔" یہِ اوس نا کٲفی؟ کٲفی اوسا؟ یتھ اُمتس منٛز آو ہُرراونہٕ، ییٚمہِ اُمت کِس پیغمبرس آو وننہٕ، سٲری پٔرِو صلی اللہ علیہ وسلم۔ اکھ ؤنۍزٮ۪کھ یہِ ہن تہِ، یہِ پننِس قومس ووٚن، پننِس ملتس ووٚن، پننِس اُمتس ووٚن حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ۔ وۄنۍ آو یہوٗدیو تہِ، أسۍ چھِ تٔمۍ سٕنٛدۍ وفادار، یِتھ پٲٹھۍ از چھِ مسلمان ونان، أسۍ چھِ وفادار اولیاء کرامن ہٕنٛدۍ، أسۍ چھِ وفادار محمد رسول اللہ صلی اللہ علیہ وسلم۔ رۄبن دوٚپُکھ، یہوٗدیو ٹر چھُ ونان، کٲشُر ووٚن مےٚ، ٹر چھُ ونان۔ یہوٗدیو اپُز چھُ ونان، "ما كان إبراهيم يهوديا ولا نصرانيا ولكن كان حنيفا مسلما۔" سُہ اوس وۄنۍ یکرو، سُہ اوس وۄنۍ یکرو۔ أمِس ابراہیم علیہ الصلوۃ والسلامس اوس نہٕ اللہ تعالیٰ ہس بغٲر بیٚیہِ کٲنٛسہِ سۭتۍ رشتہٕ بحیثیت معبود برحق۔ حنیفا، سُہ اوس وۄنۍ یکرو، سُہ اوس وۄنۍ فرما بردار۔ وما كان من، سُہ اوس وۄنۍ مشرکو اندر، سُہ اوس وۄنۍ شریک کرن والٮ۪ن اندر۔ یہِ ہن ٲس نا کٲفی؟ کٲفی ٲسا؟ مگر ییٚمِس پیغمبر صلی اللہ علیہ وسلم ہس ووٚن رۄبن، یُس چون تہٕ میون پیغمبر، "إن صلاتي ونسكي ومحياي ومماتي لله رب لا شريك له وبذلك أمرت وأنا أول المسلمين۔ یہِ گوٚو تِمن۔ از چھُ پرُن وأنا من المسلمين۔ یِمن ؤنِو تُہۍ، اکھ گٔے ابراہیم صٲبٕنۍ، إني وجهت وجهي للذي فطر السماوات والأرض حنيفا وما أنا من المشركين۔ مگر سۭتۍ رلٲوزٮ۪کھ میٲنۍ نٮ۪ماز، میٲنۍ قربٲنی، میون زِندٕ روزُن، میون مرُن۔ یہِ کٔمۍ سٕنٛدِ خٲطرٕ؟ اللہ بزرگ و برتر سٕنٛدِ خٲطرٕ۔ لا شريك له۔ اتھ اندر چھُنہٕ بیٚیہِ کانٛہہ۔ اگر نٮ۪مازِ منٛز بیٚیہِ کانٛہہ آسہِ شریٖک، اگر دُعاہس منٛز بیٚیہِ کانٛہہ آسہِ شریٖک، اگر نذر و نیازس منٛز بیٚیہِ کانٛہہ آسہِ شریٖک، اگر نفلی عبادتس منٛز یا واجب عملہِ منٛز بیٚیہِ کانٛہہ آسہِ شریٖک، اللہ تعالیٰ چھُنہٕ یہِ عمل پننہِ دربار قبوٗل کران۔ تٔمۍ کوٚر اعلان، أنا أغنى الشركاء عن الشرك۔ بہٕ چھُس تمام شریٖکن نِش بے نیاز، غنی۔ ییٚمۍ من عمل عملا أشرك معي غيري، ییٚمۍ تہِ عمل کٔر، میانہِ عملہِ سۭتۍ کوٚرُن بیٚیہِ کانٛہہ شریٖک، میانہِ عملہِ سۭتۍ کوٚرُن۔ ییٚمہِ ساتہٕ محشر گژھِ بپا، تۄہہِ چھو پتہ أمِس کیٛاہ یی وننہٕ؟ ابن ماجہ کھُلزیو تُہۍ، لڑایہِ تہٕ جھگڑٕ بغٲر۔ أمِس یی وننہٕ، گژھ نیر۔ یُس عملہِ منٛز شریٖک ٹھہرٲوتن، گژھ منٛگ تٔمۍ سٕے ثواب۔ از چھُ یہِ ثواب نِش محروٗم کرن وول ذاتِ پاکہِ حضرت اللہ جل شانہ۔ عمل چھِ سۄے اللہ تعالیٰ ہس پسند، یۄس صرف کٔمۍ سٕنٛدِ خٲطرٕ آسہِ؟ اللہ تعالیٰ سٕنٛدِ خٲطرٕ۔ یی چھُ اسلام۔ اسلامُک گۄڈٕنیُک نچوڑ چھُ یہِ۔ اسلامُک گۄڈٕنیُک رُکُن چھُ یِہوٚے ایمان باللہ۔ ایمان باللہ۔ 23 ؤری ٲس پیغمبرانہٕ زندگی۔ کٔژ ؤری ٲس؟ 63 ؤریو منٛز 23 ؤری۔ 23 ؤرین اندر ٲس 13 ؤری مکۃ ال، صرف ٲس ترٛٮ۪ن چیٖزن ہٕنٛز دعوت۔ گوٚبرِ تھٲیزیو یاد۔ مکۃ المکرمہس اندر گۄڈٕنیتھ اوس عقیدہ توحید۔ بنیٲدی چھِ اسلامس ترٛےٚ عقیدٕ، تُہۍ تھٲیزیو یاد۔ عقیدہ توحید، عقیدہ رسالت، عقیدہ آخرت۔ باقی یِم تہِ عقاید چھِ، تِم چھِ یِہنٛدی جزیات، برانچز۔ بنیٲدی کٔژ عقیدٕ چھِ؟ عقیدہ توحید، عقیدہ رسالت، عقیدہ، اور گۄڈٕنیتھ 23 ؤرین ہٕنٛزِ پیغمبرانہٕ زندگی اندر عقیدہ توحید سمجھاوان محمد رسول اللہ۔